آسان یِم جوان چھِ ژھٕنان رۄپیہِ تباہ تہٕ برباد کٔرِتھ اورٕ یورٕ۔ آسان نژان گُلمرگہِ کِنۍ کہِ کپٲرۍ تام پہلگام کِنۍ، یِم تھٲیِو جمع کٔرِتھ۔ کیٛاہ تھٲیِو؟ اَتے گژھو عمرہس۔ ایمان چھُنہ مضبوٗط گژھان تَمہِ سۭتۍ؟ اَتے وٕچھو نا پانے سۄ مسجد کَتٮ۪تھ، مسجد قبلتین۔ کیٛاہ؟ بیٚیہِ یہِ سِگریٹ وِگریٹ ژھٕنٕنۍ سٲری ترٛٲیِتھ۔ اکھ صاحبہ اکھ چھُ، تٔمِس چھِ 9,000 لگان سِگریٹ رٮ۪تس۔ کٔژن؟ پرٛٮ۪تھ دۄہ 300 رۄپیَن چٮ۪وان سِگریٹ۔ کٔژن ہتن؟ أمِس ہسا ژٕ کر حساب۔ أمِس ییٚتہِ حظ چھُ پرٛایویٹ ماسٹر بِچٲرۍ نِوان 27,000۔ کٔژ؟ سُہ تہِ اگر دِتہوکھ۔ لاک ڈاوُنَس منٛز کیٛاہ نا؟ دوٚپُکھ، وۄنۍ دِمو، نَیہِ رٮ۪تہٕ دِمو۔ دوٚپُس، کیٛاہ رووُے ژےٚ؟ ژےٚ چھُے یوٗت تنخواہ خۄدا صٲبَن دیُتمُت۔ 9,000 چھِ ژےٚ لگان کَتھ رٮ۪تَس؟ ژٕ کر تہٕ حساب ؤریَس کوتاہ چھُے تہٕ 20 ؤری گٔیی ژےٚ 30 ؤری سِگریٹ چٮ۪وان۔ یہِ کیٛاہ چیٖز چھُ؟ پَنُن أنٛدٕر وجوٗد تہِ خراب کَرُن اور کیٛاہ کیٛاہ کَرُن۔ اَتھ چھُکھ لیوٚکھمُت خۄدا تعالیٰ دِیِن نجات، بٔڑۍ دٲدۍ چھِ وۄتھان اَمہِ سۭتۍ۔ اس لیے اگر کانٛہہ جوان اَتھ منٛز مُبتلا آسہِ، ییٚتھۍ مجلِس منٛز کٔرِن سُہ توبہٕ، دٔپِن، بہٕ چَمہٕ نہٕ آز سِگریٹ کینٛہہ۔ اَمہِ سۭتۍ کیٛاہ نۄقصان چھُ؟ بوٚڑ نۄقصان چھُ، اَمہِ سۭتۍ چھِنہٕ زیارت گژھان کینٛہہ رسول اللہ صٲبَن ہٕنٛز۔ یہِ چھُ طے۔ مگر سوال، ییٚلہِ نہٕ اَسہِ شوقٕے اوس، ییٚلہِ نہٕ اَسہِ، یہِ گوٚژھ نہٕ آسُن کانٛہہ شوقا، تٔمِس گٔژھ آسٕنۍ اَتہِ دِلہِ جِگرَس أنٛدٕرۍ کِنۍ دَگ۔ دَپہِ ہے، بہٕ یوٗت کال، بہٕ 40 وُہُر گوس، مےٚ نہٕ زانٛہہ زیارتھٕے گٔے۔ مگر زیارت گژھِ تٔمۍ سٕے، ییٚمِس یہِ اَمِچ تڑپ تہِ۔ موج یی تٔمۍ سٕے بَچَس، یُس دَپٮ۪س، "موجے، مےٚ ہا لٔج بۄچھِ۔" یُس دَپہِ ہے، "مےٚ چھَنہٕ کھٮ۪نٕچ ضروٗرت کِہیٖنۍ"، سُہ آسہِ گِنٛدنَس درٛۄکنَس سۭتی۔ اس لیے چھُ اَتھ منٛز واریاہ نۄقصان، یہِ کہِ زیارت چھَنہٕ، اگر گژھِ کٲنٛسہِ، کیٛاہ صاف زیارت گژھٮ۪س نہٕ کینٛہہ، نزدیٖک زیارت گژھٮ۪س نہٕ۔ وجہ چھِ بدبو ٲس ناپسند رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ زیوٗٹھ موضوع، یہِ تھاوٕ بہٕ أتھی۔